السلام علیکم ورحمۃ اللہ وبرکاتہ اسہ چھ امید زِ تُہۍ سٲری ٲسِو بصیرت سلامت اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اسہِ پنٛنِس حفظ امانس منٛز آز ہاو تۄہہِ واز سٕنٛدِ اَتھٕ مژرانٛگن کۄرمہٕ یا ٹیوٚٹھ تہِ چھِ وَنان تَمہِ برونٛہہ وٕچھتو تُہۍ گۄڈٕ وازٕ کِتھ کٔنۍ چھِ سِنٮ۪ن خٲطرٕ بگار تھاوان بنٲیِتھ وازن چھُ یتھ دیگہِ منٛز تِلہٕ سیر جورا لٲگمٕتۍ تہٕ اَتھ منٛز چھُن گنٛڈٕ تہٕ پرٛان ترٛوومُت اَتھ دیُتُن تٔلیُن تہٕ پٮ۪ٹھ ترٛوونَس مژرانٛگن چونٛچہِ کھنٛڈ تہٕ وۄنۍ دِژنَس کھلن کھلن پٮ۪ٹھ ترٛوونَس مازُک رَس چونٛچہِ جورا یہِ بَنو أمۍ بگارٕ یِمن سِنٮ۪ن خٲطرٕ وۄنۍ والہِ وۄستہٕ یہِ گنٛڈٕ تہٕ پرٛان ییٚمہِ ؤری پٮ۪ٹھٕ بۄن وۄنۍ وٕچھتو وازن نیوٗ مژرانٛگن کۄرمَس خٲطرٕ ماز تہٕ اَتھ کٔڑٕن چھکھ ہنا خوٗب یہِ وازوان کَتہِ چھُ اَسہِ رِکاڈ کوٚرمُت سُہ چھُ مےٚ گۄڈنِکِس ویٖڈیوَس منٛز ووٚنمُت آز چھِ أسۍ أمۍ وازوانٕچ ژوٗرِم ویٖڈیو اَپلوڈ کَران وازن کوٚڑ اَتھ دیٖگچَس منٛز چھکھ ہنا تہٕ وۄنۍ ترٛووُن یَتھ سِٹیٖل ٹوٗکرِ منٛز ؤری پٮ۪ٹھ اوس آب لٲگِتھ دِگچَس منٛز وازن ترٛوو یہِ ماز وۄنۍ أتھۍ آبَس منٛز پاکھ دِنہٕ باپَتھ وٕچھتو اَمہِ پَتہٕ وازٕ کٕمہٕ مصالہٕ ترٛایہِ اَتھ مژرانٛگَن کۄرمَس وۄنۍ ترٛوو وۄستَن اَتھ نوٗن نوٗنہٕ پَتہٕ ترٛوونَس رُہُن دٔگِتھ رُہُن وۄنۍ ترٛوونَس بٲدیان وۄنۍ چھِ اَتھ وۄستہٕ تقریٖباً دوٗنَس گَنٹَس پاکھ دِوان تقریٖباً دوٗنَس گَنٹَس پاکھ دِنہٕ پَتہٕ وول وۄنۍ وۄستَن ؤری پٮ۪ٹھ یہِ دِگچہِ بۄن وۄنۍ چھِ وۄستہٕ یہِ ماز تہٕ مازرَس بیٚکِس دِگچَس منٛز پھِران تہٕ لاگان چھُ بیٚیہِ ؤری پٮ۪ٹھ وۄستہٕ چھِ اَتھ لیٚدٕر ترٛاوان تہٕ لیٚدرِ برونٛہہ ترٛٲے وۄستَن اَتھ کَہوٕ ٲلہٕ دالچیٖن بَجہِ ٲلہٕ زیُر تہٕ رۄنٛگ تہٕ دوٚیمہِ اَنٛد ترٛوو أمۍ دِگچَس منٛز ٹماٹر پوٗری ٹماٹر پوٗری ترٛٲو أمۍ پٮ۪ٹھَے تِلہٕ چونٛچہِ کھنٛڈ وۄنۍ چھُس دِوان کھلن کھلن اَمہِ پَتہٕ چھُ یہِ اَتھ ٹماٹر پوٗری مژرانٛگَن ترٛاوان تہٕ دِوان چھُس بیٚیہِ کھلن کھلن وۄنۍ ترٛوو أمۍ اَتھ مازُک رَس کاشوٕ اَکھ زٕ تہٕ بیٚیہِ تھاونَس کھلن کھلن جٲری وازَن اوس تھوٚمُت گٮ۪و کٔرِتھ أمۍ اوٚن گٮ۪و کاشوٕ ترٛووُن اَتھ مژرانٛگَن کۄرمَس منٛز تہٕ بیٚیہِ اوٚنُن یہِ بَگارُک تہِ اَکھ زٕ کاشوٕ یُس أمۍ گَنٛڈٕ تہٕ پرٛان اوس تھوٚمُت بٔزِتھ سُہ تہِ ترٛووُن اَتھ منٛز وازَن اوس بیٚکِس دِگچَس منٛز مَولہِ رَنٛگ تہِ تھوٚمُت تَیار کٔرِتھ اَمہِ منٛز تہِ چھُ یہِ اَتھ مژرانٛگَن کۄرمَس ترٛاوان رَس کھنٛڈ اَمہِ پَتہٕ چھِ اَتھ یہِ دِوان کھلن کھلن تہٕ وٕچھان چھِس نوٗن تہٕ وۄنۍ چھُ وازٕ والان یہِ دِگچہِ ؤری پٮ۪ٹھ بۄن وۄنۍ ترٛوو وۄستَن یَتھ ٹیٚٹھِس سٕرکھٕ یہِ ترٛوو أمۍ اَتھ وۄنۍ بۄن وٲلِتھ سٕرکھٕ تہٕ وۄنۍ چھُ یہِ پَتہٕ بَتہٕ شیرنہٕ وِزِ وٕشناونُے یوت باقٕے چھُنہٕ وۄنۍ اَتھ پاک دیُن وازٕ سٕنٛدِ اَتھٕ گوٚو یہِ مژرانٛگَن کۄرمہٕ تَیار مژرانٛگَن کۄرمہٕ چھُ تَیار اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ سٲنۍ چَنَل کٔرۍزیو لایِک تہٕ شِیَر یِم سانہِ چَنلہِ پٮ۪ٹھ نٔے آسَن تِم کٔرۍزیو چَنَل سَبسکرٛایب نٔیِس ویٖڈیووَس منٛز یِمو تُہٕنٛدِ باپَتھ نٔو ڈٲلِتھ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ اللہ نِگہبان